پٔکِو۔ بسم الله الرحمن الرحيم۔ الحمد لله رب العالمين۔ الصلاة والسلام على رسوله الأمين نبينا محمد وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين وبعد۔ النحو الواضح، الجزء الأول للمدارس الابتدائية، اور امیُک چھُ اَسہِ آز یَتھ جایہِ ٲخری لیسن، تہٕ یہِ چھُ وۄنۍ نعت اَسہِ۔ چلیے۔ الأمثلة، گۄڈٕنیتھٕے چھُ سمجھُن اَسہِ نعت کیٛاہ گوٚو، نعت مطلب کیٛاہ گوٚو؟ یعنی یَتھ أسۍ صفت تہِ چھِ وَنان، ایڈجیکٹِو۔ تہٕ گۄڈٕنیتھ چھِ أسۍ وٕچھان یَتھ جایہِ أمثلة، مثال۔ گۄڈٕنِچ مثال کیٛاہ چھِ یِمو دِژمٕژ؟ پٔرِو۔ هذا كتاب مفيد۔ هذا كتاب مفيد۔ هذا كتاب مفيد۔ یہ ایک فائدہ مند کتاب ہے۔ هذا كتاب مفيد۔ اَمہِ پتہٕ، هذا ميدان۔ ہاں۔ قرأت كتابا مفيدا۔ ییٚمہِ سایڈٕ ہیٚرِ کَنہِ پٔرِو گۄڈٕ۔ هذا ميدان فسيح۔ هذا، میدان کَتھ وَنان؟ میدانَس۔ فسیح کیٛاہ گوٚو؟ کُشاد۔ یہ ایک کشادہ میدان ہے۔ دوٚیِم لائن۔ قرأت كتابا مفيدا۔ قرأت كتابا مفيدا۔ میں نے ایک فائدہ مند کتاب پڑھی۔ رأيت ميدانا فسيحا۔ میں نے ایک کشادہ میدان کو دیکھا۔ ترٛیٚیِم۔ نظرت في كتاب مفيد۔ میں نے ایک مفیدہ کتاب میں دیکھا۔ جريت في ميدان فسيح۔ میں ایک کشادہ میدان میں دوڑا۔ یعنی یِمو چھِ أنۍمٕتۍ اصلی زٕ جملہٕ یَتھ جایہِ، كتاب مفيد، بیٚکہِ طرفہٕ چھُکھ اوٚنمُت ميدان فسيح، اور پتہٕ أنۍ یِمو یِم ترٛٮ۪ن جملن اندر۔ یعنی یہِ باور کرانہٕ خٲطرٕ کہِ یعنی اسم یُس زن چھُ، اَمِچ حالات ہسا چھِ چینج گژھان۔ گۄڈٕ چھِ یہِ مرفوع حالتہِ اندر، اَمہِ پتہٕ چھِ یہِ منصوب حالتہِ اندر، اَمہِ پتہٕ چھِ یہِ مجروٗر حالتہِ اندر۔ کیازِ چھِ؟ تَتھ چھِ وجوٗہات، سُہ چھِ اَسہِ پَیی۔ مگر یَتھ جایہِ چھِ یِم یَژھان بیٛاکھ اَکھ چیٖز سَمجھاوُن کہِ مفید چھِ فالو کران کِتابہِ۔ تُہۍ وٕچھِو ترٛٮ۪ن جایَن، مفيد، مفيدا، مفيد۔ ییٚمہِ سایڈٕ چھِ فسیح، فسيح، فسيحا، فسيح۔ یِہوٚے چھُ اَسہِ سَمجھُن یَتھ درسَس اندر۔ تَمہِ پَتہٕ تفتحت الوردة الجميلة۔ خوٗبصوٗرت گُلاب، خوٗبصوٗرت گُلاب۔ تفتح مطلب گوٚو کھِلنا، کھِل گیا۔ قطفت الوردة الجميلة، میں نے خوبصورت پھول کو توڑا۔ وٕچھِو، ہُتہِ اوس یہِ مرفوع، وۄنۍ بنیو یہِ منصوب۔ نظرت إلى الوردة الجميلة، میں نے ایک خوبصورت پھول کی طرف دیکھا۔ وۄنۍ کیٛاہ بنیو یہِ؟ مجروٗر۔ چلیے، بحث۔ اَمہِ پتہٕ چھِ اَنان یہِ بحث یَتھ جایہِ، كل كلمة من الكلمات الثلاث۔ ہر ایک کلمہ تین کلموں میں سے، جیسے مفيد، فسيح، الجميلة، مفيد، فسيح، الجميلة، تنعت الاسم الذي قبلها، تنعت الاسم الذي قبلها، یعنی اپنے سے پہلے والے، اپنے سے پہلے والے اسم کی وہ صفت بیان کر رہا ہے۔ یعنی کم کلمات؟ ترٛےٚ کلمہٕ چھِ یَتھ منٛز، فسیح، مفید، جمیلہ۔ یِم ہسا چھِ پننِس برٛونٛٹھمِس کلمس، جیسے کتاب چھِ، میدان چھِ، وردہ چھِ، یِم ہسا چھِ أمۍ سٕنٛز صفت بیان کران، چھِنہ؟ یِم کلمات کیٛاہ چھِ أمۍ سٕنٛز؟ صفت بیان کران۔ أي تدل على صفة فيه، یعنی یِم ہسا چھِ اَمہِ کِس صفتس پٮ۪ٹھ دلالت کران۔ ولذلك تسمى نعتا، اسی لیے نام دیا جاتا ہے اس اسم کو نعت۔ اتھ کیٛاہ چھِ أسۍ نعت دِوان، یہِ ٹائٹل دِوان؟ نعت۔ اَمہِ پتہٕ وَنان برٛونٛہہ کُن، ويسمى الاسم الذي قبلها منعوتا، اور جو اس سے پہلے والا اسم ہے اس کو نام دیا جاتا ہے منعوت۔ گوٚو زٕ چیٖز آیہِ اَسہِ برٛونٛہہ کَنہِ، اَکھ آو نعت، بیٛاکھ آو منعوت۔ نعت بیٚیہِ منعوت۔ أسۍ دِمو فی الحال اَکٕے مثال تۄہہِ۔ كتاب مفيد۔ یَتھ ووٚنمو، یہِ ہسا چھِ نعت۔ کیٛازِ کہِ یہِ ہسا چھِ پننِس برٛونٛٹھمِس اسمہٕ سٕنٛز کیٛاہ کران بیان؟ صفت کران بیان، صفت کران بیان۔ اچھا، یُس یہِ صفت بیان کرن وول چھُ، اتھ دیُت یِمو ناو، یہِ ہسا چھُ نعت، اور ہورٕ دیُتُکھ ناو، یہِ ہسا گوٚو منعوت، یعنی جس کی بیان کی جائے۔ پٔکِو حظ برٛونٛہہ کُن، پٔرِو اتہِ پٮ۪ٹھ۔ وإذا تأملت وإذا تأملت، شاباش۔ كل نعت كل نعت من هذه النعوت الثلاث۔ نعوت چھُ کمیُک جمع؟ نعتُک۔ نعتُک۔ دپان، جب آپ غور کریں گے ہر ایک نعت پر، ہر ایک صفت پر جب آپ غور کریں گے، کن صفتوں پر؟ من هذه النعوت الثلاثة، ان تین صفتوں پر۔ کم ترٛےٚ؟ مفید، فصیح تہٕ جمیلہ۔ وجدته شاباش۔ يتبع المنعوت۔ وجدته يتبع المنعوت في رفعه ونصبه وجره۔ آپ پائیں گے اس کو، کس کو؟ ان کلمات کو آپ پائیں گے، يتبع المنعوت، تبع يتبع، اتباع کرنا، وہ اتباع کر رہے ہیں، منعوت کی اتباع کر رہے ہیں۔ شاباش۔ منعوت کی اتباع کر رہے ہیں، رفع۔ کس میں پیروی کر رہے ہیں؟ اس کے رفع میں، اس کے مرفوع ہونے کی حالت میں، اس کے منصوب ہونے کی حالت میں، اس کے مجرور ہونے کی حالت میں۔ مطلب گوٚو، یِم امہِ برٛونٛہِم اسما چھِ، میدان چھِ، کتاب چھِ یا وردہ چھِ، اگر تِم مرفوع چھِ، یِم چھِ أمِس اتباع کران۔ اگر تِم منصوب چھِ، یِم چھِ أمِس اتباع کران۔ اگر تِم مجرور چھِ، یِم چھِ أمِس اتباع کران۔ تَمہِ پتہٕ؟ كلمة مفيدة۔ پتہٕ وَنان فكلمة مفيدة، مفيد، یا ؤنِوس مفيد۔ پس یُس گۄڈٕنیُک کلمہٕ چھُ مفید، في الأمثلة الثلاثة الأولى، پہلی تین مثالوں میں، جاءت مرفوعة۔ ترٛٮ۪ن مثالن منٛز چھُ کیٛاہ آمُت؟ مرفوع۔ مرفوع۔ ثم۔ ثم مجرورة، تَمہِ پتہٕ چھُ آمُت مجرور۔ تبعا، یعنی اَمہِ پتہٕ کیٛاہ چھُ آمُت؟ اَمہِ پتہٕ چھُ آمُت یہِ۔ تَمہِ پتہٕ چھُ منصوب آمُت، پتہٕ چھُ مجرور۔ آ، تَمہِ پتہٕ چھُ آمُت منصوب، ثم مجرورة تبعا۔ تبعا للاسم المذكور قبلها۔ کتھ اسمس اتباع کٔرِتھ؟ مذکورہ۔ یُس مذکورہ، یُس ذکر امہِ برونٛٹھ چھُ آمُت کرنہٕ اسم، تتھ چھِ یہِ اتباع کران۔ یہِ چھُنہ تۄہہِ پَیی، مثال کے طور پر، یہِ چھُ اَسہِ قرأت الواضحس منٛز تہِ پوٚرمُت، یہِ چھُ اَسہِ دروس اللغہ عربیس منٛز تہِ پوٚرمُت کہِ نعت چھُ پننِس اسمس کران فالو۔ کٔژن چیٖزن منٛز؟ اَسہِ چھِ پٔرمٕتۍ ژور چیٖز تَتہِ، یِمو کوٚر نہٕ تِتھ کٔنۍ بیان کینٛہہ۔ اکھ کوٚر اَسہِ تَتھ منٛز بیان مذکر تہٕ مونثس منٛز، تذکیٖر تہٕ تانیٖثس اندر۔ دوٚیِم کوٚر اَسہِ بیان تَتھ منٛز تعریٖف تہٕ تنکیٖر، یِہوٚے گوٚو مرفوع تہٕ منصوب تہٕ مجروٗر کِس حالتس منٛز أمِس اتباع کران۔ ترٛیٚیِم عددس منٛز، عددس منٛز فالو کران۔ عدد مطلب گوٚو نہٕ عدد محدوٗد، عدد مطلب گوٚو تعداد۔ اگر یہِ واحد، یہِ تہِ واحد، اگر یہِ مثنیٰ، یہِ تہِ مثنیٰ، اگر یہِ مجروٗر، یہِ جمع تہٕ یہِ تہِ جمع۔ یِتھَے کٔنۍ ژوٗرِم چیٖز وٕچھ اَسہِ تَتھ منٛز جنسس منٛز۔ جنس وٕچھ اَسہِ، بیٛاکھ کیٛاہ چھُ تَتھ منٛز؟ معرفہ نکرہ، تذکیٖر و تانیٖث، عدد، بیٛاکھ کیٛاہ چھُ تَتھ منٛز اَسہِ؟ بیٛاکھ گوٚو یہِ تعداد۔ ٹھیٖک چھِ حظ؟ پٔکِو۔ وكذلك الكلمتان فصيح والجميلة۔ یِتھَے کٔنۍ ہسا چھِ یِم زٕ کلمہٕ۔ کٕم زٕ کلمہٕ؟ فصیح تہٕ بیٚیہِ جمیلہ۔ في الأمثلة الباقية، باقی مثالو منٛز۔ یعنی تِتھَے کٔنۍ چھِ تِم تہِ کران۔ تَمہِ پتہٕ وَنان، وهذا عام في كل كلمة تنعت ما قبلها۔ وهذا عام، اور یِہوٚے حُکُم ہسا چھِ ہر أکِس تَتھ لفظس، ہر أکِس تَتھ لفظس، یُس پننِس برٛونٛٹھمِس اسمہٕ سٕنٛز صفت بیان چھِ کران۔ تَمہِ پتہٕ وٕچھ قٲیدٕ، پٔرِو قٲیدٕ، گۄڈٕ پٔرِو اکھ قٲیدٕ یہِ تہٕ تُہۍ پٔرِو دوٚیِم، پٔرِو تُہۍ، پٔرِو۔ النعت، النعت۔ النعت لفظ يدل على صفة في اسم، صفة۔ صفة في اسم قبله، ويسمى الاسم اسم الموصوف منعوتا۔ کیٛاہ وَنان؟ وَنان حظ، یہِ چھُ یعنی سُہ نعت، نعت ہسا گوٚو سُہ لفظ يدل على صفة، یُس أکِس صفتس پٮ۪ٹھ دلالت کران چھُ۔ پتہٕ وَنان في اسم قبله، مگر کتھ اسمہٕ کِس صفتس پٮ۪ٹھ دلالت کران؟ یُس أمِس برٛونٛہِم آسہِ۔ ويسمى الاسم الموصوف منعوتا۔ اور اس اسم کو جس کی صفت بیان کی جاتی ہے، اس کو نام دیا جاتا ہے منعوت، اس کو نام دیا جاتا ہے منعوت۔ پٔکِو بیٛاکھ تُہۍ قٲیدٕ۔ النعت يتبع المنعوت في رفعه ونصبه وجره۔ کیٛاہ وَنان؟ نعت ہسا چھِ پننِس منعوتس یا پیروی کران کٕمن چیٖزن اندر؟ تَمہِ کِس مرفوع حالتس اندر، نصبہٕ کِس حالتس اندر تہٕ مجروٗر کِس حالتس اندر۔ گوٚو کلیئر؟ یہِ چھُ قٲیدٕ۔ تَمہِ پتہٕ چھِ تمریٖن نمبر گۄڈٕنِچ۔ ضع نعتا مناسبا في كل مكان خال واشكل آخره۔ یعنی مناسب صفت کو رکھو، مناسب نعت کو رکھو ہر ایک خالی جگہ میں اور اس کے آخر کو شکل دیجیے۔ گۄڈٕنیُک۔ الولد۔ الولد ڈیش۔ يحبه۔ يحبه أبوه، أبوه۔ یعنی ڈیش لڑکا، اس کو پسند کرتا ہے اپنا باپ۔ المجتہد لیکھِوس۔ المجتہد۔ یعنی محنتی لڑکے کو اس کا باپ پسند کرتا۔ وٕچھِو، اگر أسۍ مجتہد اَنو، یہِ کَتھ حالتہِ منٛز اَنُن چھُ اَسہِ؟ مجتہد حظ۔ آ۔ یہِ حظ چھُ مجتہد۔ یہِ چھُنہ نعت، یہِ کَتھ حالتہِ منٛز اَنُن أسۍ؟ مرفوع، منصوب کِنہٕ مجروٗر؟ یہِ حظ چھُ مرفوع۔ کیٛازِ کہِ موصوف چھُ أمِس، منعوت کیٛاہ چھُس؟ منعوت کیٛاہ چھُس؟ مرفوع۔ پٔکِو دوٚیِم۔ دوٚیِم حظ چھُ اَتھ، جريت۔ في ميدان ڈیش۔ میں دوڑا ڈیش میدان میں۔ یِہوٚے حظ فصیح۔ فصیح، فصیح۔ میں ایک کشادہ میدان میں دوڑا۔ پٔکِو۔ الحذاء الضيق۔ یہِ چھا؟ نہ حظ، أكثر۔ نہ، نہ، أكثر کَتہِ؟ أكثر۔ أكثر۔ من القراءة۔ من القراءة في الكتب، في الكتب الڈیش۔ أكثر يكثر أكثر۔ فعل کیٛاہ چھُ؟ أكثر يكثر أكثر۔ أكثر مطلب گوٚو زیادٕ تی، زیادہ کرو۔ کس چیز میں؟ قراءة، پڑھنے میں۔ پڑھنے میں، یعنی ریڈنگ، ریڈنگ یتھ أسۍ ونان چھِ۔ ریڈنگ کٔرِو زیادٕ، في الكتب۔ مگر کون سی کتابیں؟ یہِ چھُ کتب جمع۔ اتھ چھِ انٕنۍ نعت۔ المفیدة۔ وٕچھِو، اتھ کِس نعت آیہِ اتھ جایہِ۔ بیٛاکھ، یہِ چھُنہ، اتھ آیہِ مونث نعت۔ آیہِ نا؟ وٕچھِو، الکتب، یِم چھِ اَسہِ قٲیدٕ پٔرمٕتۍ، تَوَے چھِنہٕ یَتھ جایہِ دۄہراونٕچ ضروٗرت کینٛہہ، یِم چھِ اَسہِ پٔرمٕتۍ دروٗسَس منٛز۔ اَتھ آیہِ نعت اَننہٕ مفیدہ، چھِنہ؟ الکتب المفیدہ۔ مفیدہ کیٛاہ چھُ؟ یہِ کیٛاہ چھُ؟ یہِ چھُنہ جمع؟ یہِ چھُ، یہِ چھُ ختم گوٚمُت۔ یہِ چھُ جمع۔ مفیدہ کیٛاہ چھُ؟ واحد کِنہٕ جمع؟ مفیدہ حظ چھِ واحد۔ کَتہِ چھِ کران أمِس فالو یہِ؟ دوٚیِم، ہُہ چھُ مُذکر، یہِ چھُ مونث۔ شاباش۔ چھُنہ مُذکر، کُتُب چھُ کِتابُک جمع، مُذکر۔ اَتھ چھُ روٗل اَسہِ تَتہِ پوٚرمُت، اگر تۄہہِ یاد آسِوٕ۔ روٗل چھُ یہِ کہِ اگر ہسا اسم آسہِ، اگر اسم آسہِ جمع مُکسر، جمع مُکسر۔ غور سان، جمع مُکسر، تٔمۍ سُنٛد یُس صفت یی اَننہٕ، سُہ یی اَننہٕ واحد مؤنث۔ یاد چھُوا روٗل؟ تۄہہِ چھُو کَتھ تَران سَمٕجھ؟ نَتہٕ کیٛاہ گژھِ آسُن؟ اَتھ گژھِ مفیدہ گژھِ نہٕ یُن تیٚلہِ، اَتھ گژھِ جمع یُن پٔتۍ کِنۍ۔ مگر آو واحد مؤنث۔ یِتھ کٔنۍ أسۍ وٕچھان چھِ الکلمات المفیدۃ۔ دروٗسَس منٛز کٔژِ پھِرِ پوٚر اَسہِ یہِ؟ الکلمات چھُنہ؟ یہِ چھا واحد کِنہٕ جمع؟ یہِ چھا واحد کِنہٕ جمع؟ چھُنہ جمع؟ آ۔ اَتھ منٛز یُس بیسِک روٗل چھُ اَسہِ، سُہ گوٚو یِہوٚے کہِ جمع مُکسر تہِ چھِ اَتھ وَنان، بیٚیہِ دوٚیِم چیٖز جمع مُکسر، مگر کُس چھُ؟ غیر منصرف۔ غیر منصرف یُس آسہِ۔ چھا ٹھیٖک؟ الکلمات، یہِ کَمیُک جمع چھُ؟ الکلمہ، مگر چھُ اورٕ غیر منصرف۔ چھُنہ؟ الکتب، یہِ تہِ چھُ غیر منصرف۔ چھُنہ؟ غیر منصرف چھُنہ؟ تۄہہِ چھُو کَتھ تَران سَمٕجھ؟ تہٕ اُہُنٛد کیٛاہ اوٚن اَسہِ پَتہٕ پٔتۍ کِنۍ واحد مونث؟ المفیدۃ، حالانکہ جمع گژھِ ہے یُن۔ یہِ چھُ روٗل تھاوُن تۄہہِ یاد۔ توٚرُو سَمٕجھ؟ پٔکِو۔ کیٛاہ گژھِ تیٚلہِ یَتھ جایہِ؟ یَتھ جایہِ کیٛاہ گژھِ؟ فی الکتب المفیدۃ۔ فی الکتب المفیدۃ۔ چلیے آگے۔ صدیق ڈیش صاحبہ۔ ڈیش دوست نقصان پہنچاتا ہے اپنے ساتھی کو۔ أمۍ سٕنٛز کالٹی أنِو تُہۍ، نعت۔ السوء، السوء۔ ٹھیٖک چھا؟ پٔکِو۔ عدو، عدو ڈیش خیر من صدیق ڈیش۔ ڈیش دشمن زیادہ بہتر ہے ڈیش تہٕ دوست سے۔ یِمن دۄنوَے چھِ صفت اَنٕنۍ۔ آ، چھِنہ أسۍ معروٗف سُہ اکھ کہاوت تہِ وٕچھان، عدو عاقل، عدو عاقل، عقل مند دشمن، خیر، زیادہ بہتر ہے، من صدیق جاہل، ایک جاہل دوست سے۔ کیٛازِ؟ اہن حظ، سُہ واتہِ نۄقصانٕے جٲہِلَس اِنسانَس۔ عقل مند کیٛازِ چھُ بہتر زیادٕ؟ عقل مند چھُ۔ عقل مند دُشمن چھُ زیادٕ بہتر جٲہِل دوستہٕ سٕنٛدِ نِش۔ کیٛازِ؟ جٲہِل دوست آسہِ، سُہ اگر خٲرُک اِرادٕ تہِ کَرِ، سُہ واتنایہِ۔ پننہِ جہالت کہِ وجہ سۭتۍ ژھٕنہِ سُہ خرٲبی کٔرِتھ۔ اگر ہُہ واتنایہِ تہِ کٲنٛسہِ اِنسانَس، تَتھ جایہِ لڑایہِ سُہ پنٕنۍ عقل۔ ٹھیٖک چھُ نا؟ تیوٗت نۄقصان کرِ نہٕ سُہ۔ پٔکِو۔ لا تشرب۔ اچھا، اَتھ کِتھ کٔنۍ چھِ؟ عدوٌ بَنہِ منعوت، عاقلٌ بَنٮ۪س نعت۔ صدیقٍ حرفِ جر کی وجہ سے، جاہلٍ، جاہلٍ۔ پٔکِو بیٛاکھ۔ لا تشرب۔ لا تشرب، یہِ چھُ لا ناہیہ۔ لا تشرب الماء، مگر کُس یہِ ماء؟ ماء کَتہِ؟ یہِ بَنہِ مفعول۔ اَتھ چھُ اَنُن تہِ نعت۔ ڈیش پانی کو مت پیو۔ الملوث، الملوث، یعنی آلوٗد یُس آسہِ۔ آلودہ پانی کو مت پیو، یَتھ منٛز خلط ملط آسہِ گوٚمُت۔ چلیے آگے۔ تَمہِ پتہٕ الحذاء یضر القدم الڈیش، یعنی جوتا نقصان پہنچاتا ہے قدم کو۔ کس قدم کو؟ الضیق، تنگ جوتا۔ یہِ حظ چھُ مےٚ غلط مگر یہِ۔ تۄہہِ چھُوا یِتھَے کٔنۍ یہِ؟ یہِ حظ یہِ حذاء، پَتہٕ چھا ڈیش تۄہہِ؟ آ۔ یہِ کَتہِ چھُ مےٚ ڈیش؟ مےٚ گوٚو تَوَے یَتھ مَسُن۔ یہِ چھُ اصلی حذاءس اَنٕنۍ اَسہِ صفت۔ حذاء، نعت چھُ اَتھ اَنُن حذاءس۔ ضیق، ضیق۔ الحذاء الضیق یضر القدم۔ تنگ جوتا نقصان پہنچاتا ہے قدم کو۔ پٔکِو بیٛاکھ۔ شاباش۔ بیٛاکھ حظ چھُ زرت ضاحیةً، ضاحیةً ڈیش۔ میں نے زیارت کی۔ میں نے زیارت کی۔ جمیلةً۔ میں نے ایک خوبصورت مضافاتی علاقے کی زیارت کی۔ ضاحیةً مطلب گوٚو خوٗبصوٗرت مضافاتی علاقہ۔ جمیلةً کیٛاہ گٔیَس؟ نعت۔ میں نے ایک خوبصورت مضافاتی علاقے کی زیارت کی۔ پَکھ حظ بیٛاکھ۔ للجمل، اونٹ کے لیے عنقٌ ڈیش۔ اوٗنٹَس کیٛاہ چھُ آسان؟ طویل۔ طویل۔ عنقٌ۔ اَتھ کیٛاہ بَنہِ نعت؟ عنقٌ طویل۔ تَمہِ پَتہٕ کیٛاہ چھُ؟ تنافسوا فی ڈیش، فی العمل ڈیش۔ الصالح۔ تنافسوا مطلب کیٛاہ گوٚو؟ مقابلہ کرنا۔ انہوں نے مقابلہ کیا فی العمل، کام میں، فی العمل الصالح، نیک کام میں۔ انہوں نے نیک کام میں ایک دوسرے سے کیا کیا؟ فعل کیٛاہ آو؟ تنافسوا۔ تنافس یتنافس، یہِ گوٚو سُہ فعل یَتھ منٛز باہمی کٲم گژھان چھِ۔ انہوں نے ایک دوسرے سے مقابلہ کیا کس میں؟ فی العمل ڈیش، فی العمل الصالح۔ اَمہِ پتہٕ چھُ تمرین نمبر 2، ضع منعوتاً مناسباً فی المکان الخالی واشق الآخر۔ وۄنۍ چھُ اُلٹہٕ کرُن تۄہہِ۔ وۄنۍ چھُو تۄہہِ منعوت تھاوُن مُنٲسِب جایہِ یا خٲلی جایہِ، مُنٲسِب منعوت، بیٚیہِ چھُو ٲخرس دیُن شکل۔ یحب الناس الڈیش العادل۔ يحب الناس۔ شاباش۔ الحاکم حظ۔ يحب الناس الحاکم العادل۔ یہِ بنہِ مفعول۔ يحب الناس الحاکم العادل، لوگ عادل حکمران کو پسند کرتے ہیں۔ چلیے آگے۔ فی البستان ڈیش مفتحة، مفتحة۔ چلیے۔ باغ میں کھلے ہوئے ڈیش ہے۔ زهرةً کتی؟ ازہار۔ ازہار۔ زهرة جمع ازہار۔ ازہار کمیُک جمع چھُ؟ ازہار کمیُک چھُ؟ زهرتُک جمع۔ مگر اتھ یُس صفت آیہِ نا اننہٕ، سُہ کیٛاہ چھُ؟ واحد۔ واحد۔ نہ۔ سُہ تہِ ہٮ۪کوس لیکھِتھ، وۄنۍ گوٚو شوٗبہِ اتھ جایہِ ازہارٕے۔ کیٛازِ تتہِ ما چھُ اکُے پوش آسان؟ ازہاراً مفتحةً۔ مفتحةً چھُ واحد مؤنث صفت۔ کیٛازِ؟ یہِ چھُ یتھ جایہِ جمع غیر عاقل۔ جمع غیر عاقل، بیٚیہِ چھُ جمع مکسر تہِ۔ ٹھیٖک چھا؟ کلیئر گوٚو؟ کیٛاہ یی اتھ جایہِ تیٚلہِ؟ ازہاراً مفتحةً۔ باغ میں کھلے ہوئے پھول ہیں۔ پٔکِو بیٛاکھ۔ ڈیش الکثیر یضر۔ ڈیش الکثیر یضر المعدة۔ معدة۔ چلیے۔ اتھ کیٛاہ آیہِ؟ الأکل۔ طعام۔ الأكلة، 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 الأكلة الكثير، الأكلة الكثير، یا ونوس الأكل الكثير، زیادہ کھانا، يضر، نقصان پہنچاتا ہے، المعدة، کس کو؟ معدے کو۔ پکھ حض بیاکھ۔ وضعت وضعت الصورة في ڈیش بديع۔ میں نے تصویر کو ایک ڈیش، بیٛاکھ حض چھُ حض۔ بدیع گوٚو خوٗبصوٗرت، ایک خوٗبصوٗرت ڈیش میں رکھا۔ اتھ بنہِ إطار، إطار، ہمزہ سۭتۍ۔ إطار مطلب گوٚو فریم۔ میں نے تصویر کو ایک خوٗبصوٗرت فریم میں رکھا۔ پکھ حض بیاکھ۔ پتہٕ حض چھِ أبصرت۔ أبصرت في الحقل ڈیش مفترسا۔ میں نے کھیت میں دیکھا، کس کو دیکھا؟ مفترس چھُ تران سمجھ؟ مفترس گوٚو درندہ۔ ڈیش درندے کو دیکھا۔ یا ونوس حيوانا، حيوانا مفترسا۔ میں نے ایک حیوان صفت درندے کو دیکھا۔ پٔکِو بیاکھ۔ أكره السير في ڈیش المزدحمة۔ مزدحمة چھُ تران سمجھ؟ بھیڑ والی۔ میں ناپسند کرتا ہوں چلنا، سیر کرنا، چلنا کس میں؟ بھیڑ والی ڈیش میں۔ طرق۔ طرق۔ طریٖق چھُ تران سمجھ؟ طریٖقُن چھُ بوٗزمُت تۄہہِ؟ سُہ چھُ واحد۔ طریٖق، طرق کَمیُک جمع چھُ؟ مگر یہِ چھُ جمع غیر عاقل، چھُنہ؟ جمع غیر عاقل، جمع مکسر چھُ یہِ۔ اتھ کیٛاہ صفت انہٕ؟ مزدحمة، واحد مؤنث۔ میں ناپسند کرتا ہوں کہ میں بھیڑ والی راستوں میں چلوں۔ پکھ حض۔ تحمل الشجرة۔ اتھ ٲسۍ طرق کی۔ تمہِ پتہٕ کیٛاہ ونان؟ تحمل۔ تحمل الشجرة ڈیش ناضجة۔ درخت اٹھاتے ہیں کن کو؟ ثماراً۔ ثمرہ، تمیُک جمع ثمار۔ اتھ یی نا واحد مؤنث نعت؟ واحد مؤنث یی نعت۔ درخت اٹھاتے ہیں ثماراً ناضجةً، پکے ہوئے پھلوں کو۔ پٔکِو۔ في السماء ڈیش، في السماء ڈیش لامعة۔ لامعة کیٛاہ گوٚو؟ چمکیلے، چمکدار۔ نجوم، نجوم تہِ چھُنہ جمع، جمع غیر عاقل چھُنہ، یا جمع مکسر۔ اتھ کیٛاہ صفت؟ واحد مؤنث۔ آسمان میں بہت ستارے ہیں، بہت ستارے ہیں، بہت چمکتے ہوئے ستارے ہیں۔ یا ونوس چمکتے ہوئے ستارے۔ ہاں؟ کیٛاہ حض؟ لامعة۔ یہِ چھُ اسم، لامعة گوٚو چمکیلا۔ پٔکِو۔ للطاووس ڈیش جمیل۔ طاووس چھُ تران سمجھ کٔمِس چھِ ونان؟ مورس۔ مور کے خوٗبصوٗرت ڈیش ہے۔ ریش، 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 پر۔ مور کے خوٗبصوٗرت پر ہیں۔ پٔکِو۔ پتہٕ حض چھِ أرى۔ أرى، أرى۔ أرى في الجو ڈیش كثيفا۔ میں نے فضا میں دیکھا۔ جو کیٛاہ گوٚو؟ فضا۔ میں نے فضا میں ڈیش کو دیکھا۔ طیوراً، طیوراً كثيفا۔ کثیف کیٛاہ گوٚو؟ یا ؤنۍ توس تُہۍ، بادل ہٮ۪کو اَتھ جایہِ أنِتھ۔ تۄہہِ کیٛاہ چھُ اَتھ جایہِ آمُت پٔتۍ کِنۍ، یُس حل چھُ أمۍ کوٚرمُت؟ أمۍ حض چھُ أنمٕژ غیماً کیٛاہ؟ غیماً۔ غیمُن چھا غیوم؟ غیماً۔ تۄہہِ کیٛاہ چھُو تۄہہِ؟ تُہۍ پٔرِو۔ یُس حض پٔتۍ کِنۍ أمۍ حل چھِ کٔرمٕژ تمرین۔ ہا؟ آ، حل یُس أمۍ چھُ أنمٕژ۔ منعوت کیٛاہ چھُ ووٚنمُت أمۍ؟ غیمُن حض، غیمُن گوٚو نا بادل۔ کثیفُن گوٚو یعنی گھنے، گھنے بادل۔ غیماً، غیماً كثيفا۔ غیماً كثيفا، گھنے بادلوں کو دیکھا۔ اَمہِ پتہٕ چھِ تمرین، پٔرِو، شاباش۔ پٔرِو۔ ضع۔ ضع ال، ضع ال۔ اتھ یی نا پتہٕ زیر ترٛاونہٕ رلاونہٕ خٲطرٕ۔ ضع الأسماء، مفعول بنہِ نا سُہ؟ ضع الأسماء الآتية۔ جمل۔ فی، کتہِ چھِ یہِ؟ فی جمل۔ فی جمل۔ ثم ان۔ ثم انعتها۔ ثم انعتها بنعوت مناسبة مع ضبط آخر النعت والمنعوت۔ کیٛاہ وَنان؟ آنے والے اسموں کو رکھو، فی جمل، جملوں میں رکھو، جملوں میں رکھو۔ ثم انعتها، پھر ان کی نعت، ان کی صفت بیان کرو، بنعوت مناسبة، مناسب صفتوں سے، مع ضبط آخر النعت والمنعوت۔ مگر یاد تھٲیزیو، ٲخری نعتس تہِ، نعت کِس ٲخرس تہِ دیٖزیو زبر یا شکل، اور بیٚیہِ دیٖزیو منعوت کِس ٲخرس تہِ شکل۔ چلیے، یہِ چھُ تۄہہِ پانے بناوُن۔ گوٚو، یِم کیٛاہ چھِ؟ یِم چھِ نعت۔ یِمن کیٛاہ چھُ اَنُن اَسہِ؟ منعوت، مگر مُنٲسِب۔ اَتھ منٛز چھِ نعت تہِ، اَتھ منٛز چھِ منعوت تہِ۔ وٕچھ حظ، اَتھ منٛز چھُو تۄہہِ نعت تہِ، اَتھ منٛز چھُو تۄہہِ منعوت تہِ، مگر وۄنۍ چھُو تۄہہِ جملہٕ بناوٕنۍ یِمن پانہٕ ؤنۍ۔ تَگہِ نا؟ جیسے أسۍ وَنو، هذا نهر عذب۔ هذا نهر، نهر کیٛاہ گوٚو؟ دریا۔ عذب کیٛاہ گوٚو؟ میٹھی۔ یہ میٹھی دریا ہے۔ تَگیا؟ ژوٗرِم تمریٖن، جلدی۔ كون جملا، بناؤ جملے، تشتمل كل واحدة منها على اسم منعوت بأحد الأوصاف الآتية مع ضبط آخر النعت والمنعوت۔ کیٛاہ وَنان؟ بناؤ جملوں کو، ان میں سے ہر ایک جملہ مشتمل ہو ایک منعوت اسم پر، ایک منعوت اسم پر، مگر کون سا منعوت اسم؟ بأحد الأوصاف الآتية، یعنی آنے والے جو اوصاف آئے ہیں ان میں سے ایک پر، مع ضبط آخر النعت والمنعوت۔ مگر یاد تھٲیزیو، نعت کِس ٲخرس تہِ دیٖزیو ضبط اور منعوت کِس۔ وۄنۍ یِم اَسہِ یِنہٕ وٲلۍ چھِنہ یَتھ جایہِ اسما، ٹھیٖک چھا؟ یِمن کیٛاہ چھُ کرُن؟ یعنی یِم چھِ بناوٕنۍ، یِم کتھ پٮ۪ٹھ چھِ مشتمل یِمو منٛز؟ یعنی یِمن یِم زن صفت چھِنہ یَتھ جایہِ دِتھ، یِمن چھُ اَنُن اَسہِ نعت، اَڑٮ۪ن چھُ اَنُن منعوت۔ ٹھیٖک چھا؟ یہِ تہِ تَگہِ تۄہہِ پانے۔ پوٗنٛژِم تمریٖن، كون خمس جمل فعلية يكون الفاعل في كل منهما منعوتا۔ پانٛژھ جملہٕ بنٲیِو فعلیہ، یِمو منٛز فاعل گژھِ آسُن ہر أکِس منٛز منعوت۔ فاعل گژھِ کیٛاہ بنُن؟ صفت کیٛاہ آسہِ تیٚلہِ؟ صفت کیٛاہ آسہِ تیٚلہِ؟ سُہ تہِ آسہِ نا فاعلہِ سُنٛد اعراب رٹہِ نا سُہ تہِ۔ اگر منعوت بنہِ فاعل، سُہ چھُ مرفوع۔ صفت کیٛاہ آسہِ تیٚلہِ؟ آسہِ نا مرفوع سُہ تہِ؟ آسہِ نا مرفوع؟ كون خمس جمل فعلية يكون المفعول به في كل منه منعوتا۔ کیٛاہ بناوو؟ پانٛژھ جملہٕ بنٲیِو فعلیہ، یتھ منٛز منعوت کیٛاہ گژھِ آسُن؟ مفعول به۔ اگر منعوت چھِ مفعول به، نعت کیٛاہ آسٮ۪س تیٚلہِ؟ سُہ تہِ رٹہِ نا سُے اعراب۔ كون خمس جمل اسمية يكون المبتدأ في كل منهما منعوتا۔ تُہۍ بنٲیِو پانٛژھ اسمیہ جملہٕ، یتھ منٛز مبتدا کیٛاہ گژھِ آسُن؟ یِمو منٛز ہر أکِس منٛز مبتدا گژھِ آسُن منعوت۔ مبتدا چھُ مرفوع آسان، خبر تہِ کیٛاہ آسہِ تیٚلہِ؟ مرفوع آسہِ نا؟ خبر کتہِ؟ نہ، نہ، مبتدا آسہِ مرفوع۔ یُس أمۍ سٕنٛز صفت اَنو أسۍ، خبر نہٕ کینٛہہ، صفت سُہ تہِ پکہِ نا أمِس فالو کرِ نا۔ اگر ہُتھ الف لام، یتھ تہِ الف لام۔ پٔکِو۔ كون خمس جمل اسمية يكون الخبر في كل منهما منعوتا۔ یِم نیرنو تۄہہِ ہُمہِ منٛز تہِ۔ یہِ قرات الواضح چھُنہ، تتھ منٛز تہِ چھِ آمٕتۍ یِم۔ یُس صفت موصوف، تتھ منٛز چھُ اَسہِ پوٚرمُت۔ پٔکِو، کیٛاہ وَنان؟ پانٛژھ جملہٕ بنٲیِو اسمیہ، یتھ منٛز خبر کیٛاہ آسہِ، یتھ منٛز ہر أکِس منٛز خبر گژھِ آسٕنۍ منعوت، مگر ییٚلہِ وۄنۍ خبر اَنو أمِس منعوت، صفت تہِ کیٛاہ آسہِ؟ آسہِ نا تٔتھی؟ کیٛازِ خبر کیٛاہ چھِ آسان؟ مرفوع، منصوب کِنہٕ مجروٗر؟ عموٗمی طور چھُ مرفوعٕے آسان۔ كون خمس جمل في كل واحدة منها اسم مجرور منعوت۔ دَپان پانٛژھ جملہٕ بنٲیِو یتھ منٛز ہر أکِس منٛز کیٛاہ آسہِ؟ مجروٗر۔ منعوت آسہِ مجروٗر، نعت تہِ کیٛاہ آسٮ۪س؟ ٲخری تمریٖن پٔرِو۔ چلیے حضرات، تمرین فی الانشاء، تمرین فی الانشاء، پٔرِو حظ۔ كون سبع جمل۔ سبع کتی؟ سبع۔ یہِ بنہِ مفعول۔ كون سبع۔ كون سبع جمل فعلية۔ بنٲیِو سا ستھ جملہٕ فعلیہ۔ بحيث يجيء اللفظ ثور۔ یتھ منٛز ثور، ثور کٔمِس ونان؟ بیل۔ یُس لفظ ثور چھُنہ، یہِ گژھِ یُن اتھ منٛز في كل منها موصوفا۔ یہِ گژھِ آسُن اتھ منٛز ہر أکِس منٛز موصوفا۔ بصفة تلائمه۔ مگر اتھ أنۍزیو پٔتۍ کِنۍ تِژھ صفت یُس اتھ واٹھ آسہِ أمِس سۭتۍ تھاوان۔ ثم استعن بهذا الجمل على كتابة على كتابة موضوع صغير في وسط الثور۔ اور اتھ منٛز ہیٚیِو تُہۍ مدد یِمن جملہٕ بناونس اندر۔ اکھ موضوع چھُ آمُت لیکھنہٕ، اکھ لۄکُٹ مۄکُٹ موضوع، في وصف الثور۔ وصف الثور یُس زن تمیُک موضوع چھُ، تتھ پٮ۪ٹھ وٕچھِو سا تُہۍ۔ ٹھیٖک چھا؟ یہِ چھا ییٚتھی منٛز کِنہٕ بیٚیہِ کُنہِ جایہِ؟ یعنی یہِ چھُ ونان، یعنی اکھ موضوع ہسا چھُ عربی زبانہِ اندر لیکھنہٕ آمُت کتھ پٮ۪ٹھ؟ یتھ منٛز ثورٕ سُنٛد وصف، مطلب گوٚو تۄہہِ چھُو ثورٕ سُنٛد وصف وٕچھُن، بیل کا وصف، تتھ پٮ۪ٹھ وٕچھِو تُہۍ پانٛژھ جملہٕ۔ کٔژ جملہٕ؟ ستھ جملہٕ، یُس تُہۍ پتہٕ بنٲیِو۔ مثال کے طور پر، يجر الثور القوي المهراس۔ یِتھَے کٔنۍ مُختٔلِف جملہٕ ہیٚکِو تُہۍ بنٲیِتھ اتھ پانے۔ اتھ آسہِ پٔتۍ کِنۍ یِم بنومُت۔ آ، یہِ وٕچھِو تُہۍ، یہِ کٔرۍزیو تُہۍ پتہٕ نقل، ہاں، کاپی پٮ۪ٹھ۔ چھُنہ ٹھیٖک؟ ٲخری تمریٖن، تمرين في الإعراب۔ اعرابس پٮ۪ٹھ یُس تمریٖن چھُ اتھ جایہِ أمِو، پٔکِو۔ مطلب گوٚو، یہِ چھُ ونان اصلی اسہِ ٲخرس پٮ۪ٹھ کہِ تۄہہِ چھُ بناوُن ثورس پٮ۪ٹھ اکھ موضوع اکھ۔ یوکُن چھُ تران سمجھ تۄہہِ؟ تۄہہِ چھُ ٹاپک اکھ بناوُن ثورس پٮ۪ٹھ۔ ثورس پٮ۪ٹھ بنٲیِو تُہۍ ٹاپک اکھ، لۄکُٹ مۄکُٹ ٹاپک اکھ، یتھ منٛز تُہۍ أمۍ سُنٛد وصف کٔرِو بیان، مگر ستن جملن اندر۔ جملہٕ چھُ، مطلب، یہِ گژھِ تیُتھ بنُن، یہِ گژھِ اکھ موضوع اکھ بنُن، ٹاپک اکھ۔ ٹھیٖک چھا؟ پٔکِو۔ ربح۔ پٔکِو۔ ربح التاجر۔ ربح، ربح۔ ربح التاجر الأمين۔ ربح۔ التاجر الأمين۔ ربح التاجر الأمين، امانت دار تاجر فائدہ مند ہوا۔ امانت دار تاجر نے فائدہ حاصل کیا۔ ربح کیٛاہ چھُ؟ فعل ماض۔ التاجر کیٛاہ چھُ؟ فاعل مرفوع۔ الأمين کیٛاہ چھُ؟ نعت۔ کٔمۍ سٕنٛز نعت چھِ یہِ؟ کٔمۍ سٕنٛز ٲس؟ تاجر سٕنٛز نعت۔ شاباش۔ يقرأ علي كتابا مفيدا۔ کیٛاہ وَنان؟ علی پڑھتا ہے مفیدہ کتاب۔ علی فائدہ مند کتاب کو پڑھتا ہے۔ يقرأ فعل مضارع مرفوع، علي فاعل مرفوع۔ كتابا کیٛاہ بنس؟ كتابا کیٛاہ بنس؟ مفعول به منصوب۔ مفيدا کیٛاہ چھُ؟ کٔمۍ سٕنٛز نعت؟ اتھ لیکھو نعت منصوب۔ أعرب الجمل الآتية، آنے والے جملوں کو دیجیے۔ نزل من السماء مطر غزير۔ غزیر چھُ تران سمجھ تۄہہِ؟ موسلا دار۔ آسمان سے موسلا دار بارش اتری۔ اتھ کٔرِو تُہۍ ترکیب۔ نزل فعل ماض مبني على الفتح۔ من حرف، السماء اسم مجرور بمن وعلامة جره الكسرة الظاهرة على آخره۔ مطر فاعل مرفوع وعلامة رفعه الضمة الظاهرة على آخره۔ غزير نعت مرفوع۔ نعت، کٔمۍ سُنٛد نعت چھُ؟ لمطر۔ وعلامة رفعه الضمة الظاهرة على آخره۔ چلیے آگے۔ يلبس علي حذاء واسعا۔ لبس يلبس پہننا۔ علی پہنتا ہے حذاء جوتا، مگر کیسا جوتا؟ کشادہ جوتا۔ ٹھیک؟ پٔکِو۔ يلبس فعل مضارع مرفوع وعلامة رفعه الضمة الظاهرة على آخره۔ علي فاعل مرفوع وعلامة رفعه الضمة الظاهرة على آخره۔ حذاء مفعول به منصوب وعلامة نصبه الفتحة الظاهرة على آخره۔ واسعا نعت منصوب، نعت منصوب ب، یا ونوس کٔمۍ سٕنٛز نعت چھِ؟ لحذاء۔ وعلامة نصبه الفتحة الظاهرة على آخره۔ يقصر النخل في البساتين المثمرة۔ يقصر النعت، یا عفواً، نخل في البساتين، بستانُک جمع؟ بستانُک جمع بساتین۔ مثمرة کیٛاہ گوٚو؟ پھلدار۔ پھلدار۔ نخل کتھ ونان؟ شہد۔ یہِ چھِ ونان پھلدار باغات میں، پھلدار باغات میں شہد کی مکھیاں۔ نحل کتھ چھِ ونان؟ یہِ چھِ نخل کینٛہہ، عفواً، نحل۔ يقصر النحل في البساتين المثمرة۔ پھلدار باغات میں شہد کی مکھیاں بہت زیادہ ہوتی ہیں۔ يقصر، بہت زیادہ ہوتی ہیں۔ كثر يكثر۔ چھا ٹھیٖک؟ کٔرِو۔ يقصر فعل مضارع مرفوع وعلامة رفعه الضمة الظاهرة على آخره۔ النحل فاعل مرفوع وعلامة رفعه الضمة الظاهرة على آخره۔ في حرف جر۔ البساتين، البساتين۔ اسم مجرور۔ اسم مجرور، اسم مجرور بفي وعلامة جره الكسرة الظاهرة على آخره، المثمرة نعت مجرور للبساتين وعلامة جره الكسرة الظاهرة على آخره۔ الحمد لله بنعمته تتم الصالحات۔ اللہ تعالیٰ سٕنٛدِ فضلہٕ سۭتۍ سپدو اَسہِ النحو الواضح، اَمیُک گۄڈٕنیُک جُز للمدارس الابتدائیہ۔ یِنہٕ وٲلِس سیشنَس اندر آسہِ اَسہِ دوٚیِم جُز اَمیُک، انشاء اللہ تعالیٰ۔ تہٕ أسۍ چھِ اللہ تعالیٰ ہَس منٛگان، اللہ تعالیٰ دِیِن اَسہِ یہِ کِتاب حقیٖقی معنن اندر سمجھنُک توفیٖق عطا، پرنُک توفیٖق عطا، اَمہِ پٮ۪ٹھ استفادہ حٲصِل کرنُک توفیٖق عطا۔ اور اللہ تعالیٰ بنٲیِن یہِ کِتاب سانہِ خٲطرٕ ذٔریعہٕ، یا باقی یِم کُتُب أسۍ پران چھِ، یِم زن اَسہِ علوم المقاصد چھِ، قرآن و سنتٕکۍ یِم زن علوم چھِ اَسہِ، یا قرآن و سنت چھِ، تِم سمجھنس اندر، قرآن و سنتُک صحیح فہم حٲصِل کرنس اندر۔ اور اَسہِ دِیِن اللہ تعالیٰ سٮ۪ٹھاہ زیادٕ محنت کرنُک توفیٖق عطا۔ رۄبس کُن ٲخری دُعا، رۄب تھٲیِن یہِ، یُس یہِ لۄکُٹ مۄکُٹ اکھ کوٗشِش اکھ کٔر اَسہِ یتھ جایہِ، یہِ تھٲیِن پننِس دربارس اندر قبوٗل۔ اور یُس یہِ زاد اکیڈمی ہٕنٛز کوٗشِش گژھان چھِ، یتھ پٔتۍ کِنۍ یِم تہِ سٲنۍ صاحب پنٕنۍ محنت دِوان چھِ، دۄہ تہٕ راتھ پنٕنۍ محنت کران چھِ، اللہ تعالیٰ تھٲیِن تٕہٕنٛز تہِ کاوِش قبوٗل۔ اور بوٚڑ چیٖز، اللہ تعالیٰ کٔرِن اَسہِ ہمیشہ اخلاص عطا ہر أکِس عملہِ اندر، اور یہِ تھٲیِن پننِس دربارس اندر قابلِ قبوٗل۔ اور اللہ تعالیٰ بنٲیِن اَسہِ تِمن طلابِ علمن اندر یِم واقعی اتھ علمس سۭتۍ وفا کرن وٲلۍ چھِ، اور یِم کران تہِ روٗدۍ تہٕ کران تہِ چھِ۔ اللہ تعالیٰ کٔرِن سون خٲتمہٕ پگاہ أتھی علمس پٮ۪ٹھ، علمِ نافعس پٮ۪ٹھ، اور اَسہِ کٔرِن حشر اللہ تعالیٰ محدثیٖنن سۭتۍ، فقہاہن سۭتۍ، یِم زن سٲنۍ اسلاف روٗدمٕتۍ چھِ تِمن سۭتۍ۔ أقول قولي هذا، أستغفر الله لي ولكم ولسائر المسلمين فاستغفروه إنه هو الغفور الرحيم۔ یہِ سپدٲو اَسہِ یہِ کِتاب آز 11 جُلاے 2026، تہٕ ڈے چھِ چلان سیٹرڈے، اور یُس ہجری ڈیٹ چھُ، سُہ چھُ 24 محرم الحرام 1448 ہجری، اور ٹایم چھُ وٕنکیٚنَس 10 بجے تہٕ 28 منٹ۔ الحمد لله رب العالمين۔ کٔرِو بنٛد۔